ناظریٖن، السلام علیکم۔ پروگرام پکان گوٚژھ تہٕ وٕچھان گوٚژھ ہٮ۪تھ تُہُنٛد میزبان ثاقب داس حٲضِر۔ تہٕ ناظریٖن، آز چھِ سٲنۍ کیمرا ٹیٖمن اننت ناگُک دورٕ کوٚرمُت۔ اننت ناگس منٛز چھِ خوٗبصوٗرت جاے اکھ، حضرت بل۔ حضرت بلس حضرت بل ناو کیٛازِ چھُ پیوٚمُت؟ اَتہِ چھِ کینٛہَن حضرتن ہٕنٛز زیارتہٕ، یۄس زن حضرت سید میٖر موسیٰ سٕنٛز چھِ۔ بیٚیہِ کینٛہہ مایہِ پاک تہِ چھِ، یِمن منٛز حضرت عبدالقادر جیلانی رحمت اللہ علیہ، بیٚیہِ زن ابو بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛز، بیٚیہِ چھِ امام حسین رضی اللہ تعالیٰ عنہ سٕنٛز مویہِ مقدسے۔ تہٕ ناظریٖن، دراصل SRK ٹیٖمن حضرت بلُک دورٕ کیٛازِ کوٚر؟ ماہِ مبارک کِس پاک مہیٖنس منٛز اتہِ زن اکھ دُکاندار، ییٚمۍ سُنٛد ناو چھُ غلام رسول وازا۔ ناظریٖن، غلام رسول وازا پکوڑ بناونس، ندرٕ مُجہِ بناونس منٛز زبردست مشہوٗر چھُ۔ تہٕ ناظریٖن، ہر کُنہِ دۄہس منٛز غلام رسول سٕنٛدِس دُکانس پٮ۪ٹھ چھِ ندرٕ مُجن بجہِ بجہِ لٲنہٕ لٔگِتھ آسان۔ تہٕ ناظریٖن، غلام رسول وازٕ، ایکچولی یِہُنٛد یُس پریوار چھُ، سُہ چھُ وازوان، کٲشرِس وازوانس سۭتۍ جُڑِتھ۔ تہٕ ناظریٖن، یتھ ماہِ مبارک کِس رٮ۪تس منٛز غلام رسول سٕنٛدِس دُکانس پٮ۪ٹھ چھِ زبردست لٲنہٕ آسان لٔگِتھ۔ تہٕ ناظریٖن، ییٚلہِ زن ندرٕ مُج کھٮ۪وان چھُ، ٲس چھِ تِتھ کٔنۍ مٮ۪ٹھان، باسان چھُ ییٚتہِ کوتاہ صاف تہٕ پاک، بیٚیہِ یِمن زیارتن ہُنٛد اثر کوتاہ ییٚتہِ کِس علاقس پیوٚمُت۔ تہٕ ناظریٖن، SRK ٹیٖمن کٔر کینٛہن لوکلن لُکن سۭتۍ کتھ تہٕ تِمو کٔرۍ غلام رسولٕنۍ زبردست تعریٖف۔ غلام رسول سُنٛد پوٗرٕ پریوار کٲشرِس وازوانس سۭتۍ جُڑِتھ آسنس سۭتۍ سۭتۍ غلام رسول چھُ پنُن کارٕبار ندرِ مۄنجو منٛز تہِ پکناوان۔ تہٕ ناظریٖن، 40 وُہٕرۍ برٛونٛہہ ییٚلہِ غلام رسول گرِ اوس نیران، پتہٕ اوس 5، 5، 10، 10 پونٛسن کٕنان۔ لُکھ ٲسۍ بے صبری سان غلام رسولس انتظار کران۔ آز کل غلام رسولن چھِ زیارت پاکس نیبرٕ کنہِ پنُن دُکان اکھ ترٛوومُت۔ غلام رسولس چھِ آسان نماز ٹایمس زبردست بھیٖڑ۔ پاک تہٕ صاف شفاف ندرِ مۄنٛج بناونس منٛز چھُ غلام رسول زبردست مشہوٗر۔ تہٕ ناظریٖن، تشریٖف أنۍتو غلام رسول سٕنٛدِس دُکانس پٮ۪ٹھ، کٔرۍتو پننِس ٲسس میوٗٹھا۔ ؤلِو وٕچھو SRK نیوزُک یہِ خاص۔ تۄہہِ چھُو پنُن ناو، کوٗتاہ ٹایم ووتوٕ تۄہہِ یہِ کٲم حظ کران؟ 70 ؤری۔ آ۔ تہٕ کِتھ کٔنۍ چھُو تُہۍ تیار تھاوان یہِ کٔرِتھ حظ؟ یُس پٮ۪وان چھٔلِتھ چھُلِتھ تھاوُن گۄڈٕ۔ اچھا۔ پَتہٕ پٮ۪وان چھُ وارٕ وارٕ کَرُن، سۄ سَنیوا تیار، یَس پَتہٕ اورٕ سۭتۍ سۭتۍ نِکھ خریٖدار۔ یہِ بَنہِ راتُک واتُک نہٕ کینٛہہ۔ تہٕ غلام رسول، ماہِ رمضانَس منٛز کۭژاہ بھیٖڑ چھُ تۄہہِ آسان؟ بھیٖڑ چھِ واریاہ آسان، أڑۍ چھِ مُفُت کھٮ۪وان، أڑۍ چھِ نقد نِوان تہٕ۔ تہٕ کَتہِ پٮ۪ٹھ چھِ لُکھ یِوان؟ واریاہ، ہَنہِ پٮ۪ٹھ، سِرپورِ پٮ۪ٹھ، ییٚتہِ کھنہٕ بَل پٮ۪ٹھ، بَڈگامہِ پٮ۪ٹھ۔